2014 میں آئے بھیانک سیلاب کی تباہ کاریوں سے وادی کشمیر کا ہر ایک شخص بخوبی واقف ہے۔ آئندہ اس طرح کی سیلابی صورتحال کو روکنے کے لیے حکومتی سطح پر دریائے جہلم کی ڈریجنگ کرنے کا فیصلہ کیا گیا اور اس حوالے سے مارچ 2016 میں کولکتہ کی ایک کمپنی کو دریائے جہلم کی ڈریجنگ کا کام ایک سال کے اندر اندر مکمل کرنے کے لیے سونپ دیا گیا، مگر کام کی میعاد گزر جانے کے بعد بھی یہ کام اس سے مکمل نہیں ہو پایا ہے۔ ڈریجنگ یُس زَن یِم اَصٕل اَکھ سٹیپ تُجیو گورمٮ۪نٛٹَن، اَنفارچُنیٹلی اَتھ منٛز آیہِ یِم ٹٮ۪نڈَر تِمَن دِنہٕ، یِم گۄڈَے ٲسۍ نہٕ ییٚمہِ ریاستٕکۍ باشنٛدٕ کِہیٖنۍ، تِم ٲسۍ بیروٗن ریاستٕکۍ۔ تہٕ تِمو کٔر ساروی کھۄتہٕ بٔڑ اَتھ منٛز یِمَن سۭتۍ رٔلِتھ مِلِتھ اَکھ بٔڑ اَکھ کٲم یہِ کہِ یَتھ دٔریاوَس منٛز ٲس سٮ۪کھ، سۄ نِیَکھ کٔڑِتھ، سۄ آیہِ کٕننہٕ۔ یِم زَن لینٛڈ مافیا ٲسۍ، سینڈ مافیا ٲسۍ، تِمو تُل اَمیُک بھرپوٗر فٲیدٕ تہٕ تِتر بِتر آو اَتھ دٔریاوَس کرنہٕ۔ وٕنکیٚس چھُ کھوژُن یِوان اَتھ کُن۔ کینٛژھا کھیوٚوُکھ پانَس اَمہِ منٛز رٔلِتھ مِلِتھ ہُمَن سۭتۍ۔ آل اوٚوَر گٔے اَتھ خرٲبی۔ یہِ آیہِ یِمَن دۄدٕ دار گاو دِنہٕ، یِم روزَن أمِس دۄد وٕچھان ہور تام۔ اس سب پر اب عام لوگ پریشان اور فکر مند دکھائی دے رہے ہیں کہ محکمہ اریگیشن اینڈ فلڈ کنٹرول نے اس پروجیکٹ کے لیے زر کثیر خرچ تو کیا، مگر سیلابی صورتحال کو کم کرنے کے سرکار کے تمام وعدے اور دعوے زمینی سطح پر سراب ثابت ہو رہے ہیں۔ أسۍ چھِ وٕچھان وٕنکیٚنَس چھِ جہلمَس کٲم کران گورمٮ۪نٛٹ، ڈرٛجِنٛگ چھِ وَنان تِم، أسۍ حظ چھِ کران۔ صاف صفٲیی چھَنہٕ گژھان کِہیٖنۍ، یِم چھِ کٲم کران، یِم چھِ کُنہِ جایہِ دِوان حظ ٹٮ۪نڈَر۔ اچھا۔ تَتھ چھِ کٲم گژھان، یِم چھِ کَنالَن 50 دِوان کٲنٛسہِ ٹٮ۪نڈَر کَرنَس دٔریاوِ جہلمَس۔ تَتھ چھِ کٲم گژھان، یِم چھِ تَتھ کران پیٚٹھۍ پیٚٹھۍ تُلان میٚژ۔ پَتہٕ چھِ یِم راتھ کیُتھ والان حظ مِشیٖن تَتھ منٛز، کَڑان چھِ سٮ۪کھ حظ۔ اچھا۔ یعنی کہِ تَمہِ سۭتۍ چھُنہٕ فٲیدٕ یِوان عوامَس کِہیٖنۍ۔ سٮ۪کھٕے یٲژ ٲس نہٕ کَرٕنۍ کِہیٖنۍ، یہِ ٲس سٮ۪کھ کَڑٕنۍ تَتٮ۪ن ییٚتٮ۪ن شوٗبہِ ہے۔ اچھا۔ اگر حظ دٔریاو 300 فُٹہٕ چھِ، ہورٕ ترٛاوہو 50 فُٹ یَلہٕ، یورٕ ترٛاوہو 50 فُٹ یَلہٕ، منٛزٕ باغ کَرہو دٔریاوَس ڈرٛجِنٛگ۔ یعنی کہِ یِم نایہِ وٲلۍ چھِو تُہۍ وٕچھان، یِم چھِ بیلَس سۭتۍ کَران منٛزٕ باغ ڈرٛجِنٛگ۔ یِمَن گٔے 60 ؤری گٔے کھا، 70 ؤری گٔے کھا دٔریاوَس ڈرٛجِنٛگ کَران۔ یِہِنٛدِ سۭتۍ آیو فٲیدٕ، ییٖژاہَن سٮ۪نٹَر ٲس ڈرٛجِنٛگ گژھان، بنٛڈ ٲسۍ نہٕ وَسان کِہیٖنۍ۔ یِم حظ یِم مِشیٖن آیہِ، یِمو دِژ یِمَن ٹٮ۪نڈَر میٚژ تُلنہِ، سُہ اوس ٹھیٖک، دٔریاو گژھِ ہے کھجرَس منٛز۔ مگر یِم حظ چھِ اَمہِ سۭتۍ سٮ۪کھ کَڑان، اَمہِ سۭتۍ چھِ ہُم یِم بنٛڈ پَکہٕ چھِ آسان بَنیمٕتۍ، تِم چھِ گژھان ؤسِتھ۔ تُہۍ وٕچھِو پانہٕ کُس ڈرٛجِنٛگ چھِ اَتھ گژھان، اَمہِ سۭتۍ چھِ بنٛڈ وَسان بۄن۔ یُس اَسہِ یہِ مِشیٖنَن ہٕنٛز ڈرٛجِنٛگ چھِ یِم کَران، یِم چھِ اَتھ سٮ۪کھ کَڑان تَلہٕ، اَمہِ سۭتۍ چھِ وَسان بنٛڈ حظ بۄن۔ ڈرٛجِنٛگ گٔژھ گژھٕنۍ جہلمَس منٛزٕ باغ، سُہ ڈرٛجِنٛگ یُتھ نہٕ بنٛڈ اَسہِ بیٚیہِ ؤسِتھ یِہَن کِہیٖنۍ۔ روٗد پٮ۪نَے چھِ تٲر دۄن دۄہَن، اگر حظ بٲرِش پیٚیہِ، جہلِم آسہِ سُے یُس 2014ک اَسہِ منظر وٕنہِ تہِ دٮ۪ماغَس منٛز چھِ سٲرسٕے کشمیٖرَس۔ روٗد پیٚیِن دۄن دۄہَن، تُہۍ وٕچھِو 2014چ حالات حظ بیٚیہِ کشمیٖرَس منٛز۔ تِتھَے پٲٹھۍ آسو أسۍ بیٚیہِ وَنان أسۍ حظ موٗدۍ۔ اَمیُک ذِمہٕ وار حظ چھِ ایڈمِنِسٹریشن، یِم نہٕ وٕنکیٚنَس اَتھ پٮ۪ٹھ توجہ دِوان چھِ کِہیٖنۍ۔ اَسہِ ہے ڈرٛجِنٛگ چھِ کَران، أسۍ کیٛاہ چھِ کَران یہِ؟ اگرچہ محکمہ اریگیشن اینڈ فلڈ کنٹرول نے اس پروجیکٹ کی تکمیل کے لیے کروڑوں روپے کمپنی پر خرچ کیا اور ایک سال کا کام 2 سال کے اندر اندر مکمل کرنے کی بھی چھوٹ دی، تاہم ان 2 سالوں کے دوران سرینگر میں 7 لاکھ کیوبک میٹرز کے بجائے 5.57 لاکھ کیوبک میٹرز ہی یہ کمپنی ڈریجنگ مکمل کر پائی ہے، جبکہ ضلع بارہمولہ میں اس کمپنی نے 9.15 لاکھ کے بجائے صرف 5.90 لاکھ کیوبک میٹرز کا ہی ہدف حاصل کیا ہے۔ خٲلی چھِ یِوان سٮ۪کھ کَڑنہٕ، باقٕے ڈرٛیجِنٛگ ویجِنٛگ، یہِ چھُ بٔلۍ بہانہٕ۔ زَن چھُ یُس زَن یہِ دٔریاو چھُ، اَکھ ؤری چھَنہٕ، سۄ چھَنہٕ ذِکرٕے۔ اَکھ صدی تہِ اگر یِمَن دِمو، یہِ گژھِ نہٕ تیٚلہِ تہِ صاف کِہیٖنۍ۔ بَس ایڈمِنِسٹریشن، بیٚیہِ یۄس اَسہِ یہِ کَمپٔنی نیٚبرِم چھِ، بَس یِمو کوٚر لوٗٹھ یَتھ، یِمو نی سٮ۪کھ، یِمَن چھِ کَرٕنۍ ڈرٛیجِنٛگ، یہِ کیٛاہ چھِ وَنان، کِنارٕ سایڈٕ۔ یِم چھِ منٛزٕ باغ سٮ۪کھ کھالان دٔریاوَس۔ یِمَن ایڈمِنِسٹریشنٕے ہیٚچھناوان، تُہۍ ٲسِو سا کَران کٲم، دۄہَس ٲسِو تُہۍ پھیرٕ 50، 60 بَران میٚژ، یہِ سایڈٕ کِنٮ۪تھ۔ پَتہٕ ییٚلہِ آفِس ٹایم مۄکلہِ 4 بَجہِ پَتہٕ، تِمَن سۭتۍ چھُ آسان باضٲبطہٕ یِمَن شِیر کٔرِتھ، کوٗتاہ چھُ تۄہہِ رَٹُن، کوٗتاہ چھُ اَسہِ رَٹُن۔ تَمہِ پَتہٕ چھِ یِم یِمَن باضٲبطہٕ یِمَے ہیٚچھناوان، راتَس کیٛاہ چھُو تۄہہِ کَرُن۔ کیمرہ مین شوکت بیگ، پرویز الدین، خبر اردو۔